جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطلب نفس الله. نحمد ونصلي على رسوله الكريم، أما بعد، قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. آج چاہے سبق سورة القدر، سورة قدر چھ دنوے کول کہ یہاں تیچھے مکی سور تو یہاں تیچھے مدنی سور، جلالین شریف کے حوال چھوز بارز کرن کہ آتماز چھ دنوے اقوال کہ یہاں تیہ سے چھے مکی سور تو یہاں چھے مدنی سور، اور آتماز چھے پانس یا شعائی کریمہ. ام سور شریفک اگر اس خلاص سمجھو سچ ای کہ آتماز چھ حق جل مجدہ خدای وحدہ لا شریک قرآن پاکچ اخ عظمت کرا بیان، عظمت ام لحاظ کہ یا سچن کان بائی چانس کتاب اسمز کے بائی چانس نظام اس لی کے بلکہ یا سو اس بائی چوئس نظام کہ ذوالجلال باری تعالیٰ ہن حسے کر کائنات کے ہدایت خاطر اخ دستور تو منشور تائی بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم اور بواسطہ سیدنا جبریل امین علیہ الصلوۃ والتسلیم، اور راہ تکرن تائی یعنی جائے تکرن تائی فرد تکرن تائی اور وقت تکرن تائی. امو مطلب گو یوسی کتاب برگزید کتاب برحق کتاب چھ آتھا سش پنی آخ بڑ عظمت تھزرت بجن یا سچن آمز اتفاقن کرنے کی بلکہ آت خدر حسی چھ اللہ رب العزتن پنن منشور تھومت بنے کہ یا سچ میں فلین رت مز کریں نجل اور کرن اتی رت مز نجل. آہ گو کان کام گیس ہنگیمی کے کام نا، بلکہ یہ کام سب جائے نا ہنگیمی، یہ سب جائے زیب تیج بار اللہ تعالیٰ سوز کائنات اس اخرس پہ آہ دستور تو منشور سوزن یوں آس کائنات اس من مختلف اوقات نماز حضرات انبیاء علیہ السلام ان صحیفت تینس کتاب آمد، مگر قرآن مقدس تیمو ساریو کتاب مز بڑ آسنک حوال کور خدا وحدہ لا شریکن امک خاص مقام عطا اور مقام این بار کرن یہ نازل فرمون میسج کرمز یہ ایک اس خاص رات من نازل. ام سورک شان نزول شان نزول اس منچ ز مشہور روایات دنوئی چھ قوم بنی اسرائیل سے متعلق کہ چنانچہ سرکار دو عالم صلی اللہ علیہ وسلم کر اجویز ایکس مجاہد سند فضیلت بیان بنی اسرائیل اس ماز اوس خدای سند آت بند تیم اوس نا پور ساس بدن ویرین ساسس ویرین زندگی ہنس کوئی سیسی اوس نا تیم لفظ جہاد اور عملی جہاد بغیر کا کمی کرمت، لہذا تم سن مقام بیان کرا کرا یلی رسول اللہ صلی اللہ علیہ وسلم یہ بیان کر
صحابہ ٲسۍ ہمیشہ أمۍ چیٖزٕکۍ تنافُس تھاوان تِمن اوس یہِ مِزاج کہِ اگر ییٚمۍ ییٖژاہ نیکی کَرِ بہٕ کیازِ کَرٕ نہٕ کَتھ چھِ یِوان سَمٕجھ کیٛاہ صحابَن منٛز اوس تنافُس یی ہیوٗ کیٛاہ اگر ییٚمۍ صٲحبَن ژور رقٕض پَرِ بہٕ کیازِ پَرٕ نہٕ ژور یِتھ پٲٹھۍ آز چھُ گوٚمُت مِزاج اُلٹہٕ کیٛاہ آز چھِ تِمو سَمجھا اگر ییٚمۍ زٕ گاڑِ آیہِ مےٚ کیازِ آسَن نہٕ ترٛےٚ گوٚو کہِ مےٚ پیٚتَن پَتہٕ خبر کیٛاہ اَتھ خٲطرٕ کَرُن صحاب صٲبُن ہُنٛد مِزاج اوس کُس ہیوٗ تِمن ٲس شوق تہٕ ذوق اعمالن ہُنٛد تَوَے آسہِ تۄہہِ بوٗزمُت کہِ اَکہِ وِزِ آیہِ اَکھ صحاب صٲبَن ہٕنٛز جماعت درخدمتِ رسول اکرم صلی اللہ علیہ وسلم عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ بظٲہر غریٖب تِم ٲسۍ نہٕ زیادٕ ہٮ۪کان صدقات کٔرِتھ کیٚنٛہہ یہِ جماعت ٲس نہٕ زیادٕ صدقہٕ ہٮ۪کان کٔرِتھ کیٚنٛہہ عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم سٲنۍ یِم باقٕے صحابہ بٲے نٮ۪ماز چھِ یِم تہِ پَران قۄرانِ پاک چھِ یِم تہِ پَران تِلاوت چھِ یِم تہِ کَران تُہٕنٛدٮ۪ن مجلِسَن منٛز چھِ یِم تہِ بیٚہوان مگر یِم چھِ چوٗنٛکہِ مالدار یِم چھِ کَران سٮ۪ٹھاہ فراوٲنی مالٕچ کَران صرف خرٕچ کَران دَرراہِ حضرتِ اللہ جل مجدوٗ أسۍ چھِنہٕ ہٮ۪کان یہِ کٔرِتھ کیٚنٛہہ حضرت رسول اللہ صلی اللہ علیہ وسلم فرموُکھ تِمن تُہۍ ٲسِو یہِ تسبیح پَران فرموُکھ سبحان اللہ ٲسۍزیو پَران ییٖتیٛاہ لَٹہِ الحمدُ شریٖف الحمدُاللہ ٲسۍزیو پَران ییٖتیٛاہ لَٹہِ اللہ اکبر ٲسۍزیو یَتھ أسۍ وَنان چھِ تسبیح فاطمہ تہِ یُس نہٕ آز چھُ فرصتٕے یِوان کَم سے کَم کَہہِ کَہہِ لَٹہِ تہِ پَرنَس کٲنٛسہِ کیٚنٛہہ نِمازِ پَتہٕ یاد گژھِ تھاوُن یِمن نمازن پَتہٕ نہٕ سُنت آسن کیٚنٛہہ تِمن نمازن پَتہٕ گژھن بِلخصوٗص پَنٕنۍ یِم اعمال کَرٕنۍ بِلخصوٗص ووٚن مےٚ یہِ چھِ اکھ پوٗنٛجی روزان یہِ چھِ اکھ روزان بۄکھچہِ اکھ بٔنِتھ تاکہِ بارگاہِ عزتی منٛز ییٚلہِ أسۍ گژھو تَتہِ آسہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ اَسہِ پوٚزکہٕ موٗجوٗد بہرحال حضرت رسول اللہ صلی اللہ علیہ وسلم فرموُکھ یِمن تُہۍ ٲسۍزیو یِم عملہٕ کَران یِم لٔگۍ کَرنہِ کیٚمۍ وقتہٕ کیٛاہ یِم لٔگۍ مثلاً مسجِد منٛز ییٚمہِ ساتہٕ دِگر پٔرِتھ لٔگۍ نیرنہِ پیشن پٔرِتھ لٔگۍ مثلاً نیرنہِ یِم ٲسۍ بیٚہوان کانٛہہ ہوٚتَتھ کانٛہہ یَتَن تِم ٲسۍ پَنٕنۍ ذِکِر کَران چوٗنٛکہِ یِمن نِش اوسُے نہٕ یِہُو مَسلہٕ یہِ تھٲیزیو تُہۍ ذہنَس منٛز یِمن نِش اوسُے نہٕ یہِ مَسلہٕ ہٲج چھُ یہِ بَڑِ پَران یہِ حظ چھُ لَجہِ پَران نہ یِمن نِش اوس یہِ مَسلہٕ بہٕ کیٛاہ چھُس کَران کیٚنٛہہ چھا أسۍ کَماوان تہِ کِنہٕ نہ آزا اُمتَس ٹھۄچَر یِتھ یہِ حظ چھِ لَجہِ پَران یہِ چھِ بَڑِ پَران یہِ چھی نہٕ دَپان مےٚ بَڑِ پَرنہٕ خٲطرٕ اِجازت یہِ چھی نہٕ مےٚ دِوان لۄتہِ پَرنہٕ خٲطرٕ اِجازت دَراصل ناچنہٕ جانے آنٛگَن ٹیڑا ذِکِر کیٛاہ گوٚو ذِکِر گوٚو خۄدا کَرُن یاد کیٛاہ گوٚو فُرقان ژےٚ کھٔژٕے نیٚنٛدٕر وۄتھ تھوٚد اَتھ پَکہِ اَتھ برونٛہہ کَنہِ مےٚ ذِکِر گوٚو خۄدا کَرُن یاد کیٛاہ گوٚو ذِکِر کیٛاہ گوٚو خۄدا کَرُن ہاں بَڑِ پَہ ؤنِو ذِکِر کیٛاہ گوٚو خۄدا کَرُن خۄدا یاد کَرنہٕ خٲطرٕ چھا یہِ مَسلہٕ کہِ خۄدا چھا نعوذ باللہ نعوذ باللہ نعوذ باللہ ضوٚر نہ تُہۍ وَنٕنۍ چھُنہٕ خۄدا چھا ضوٚر نہ خۄدا چھُنہٕ مَسلَے کیٚنٛہہ ژٕ أنٛدٕرۍ کِنۍ دِلہٕ مٔنٛزۍ چھُکھا پَران ژٕ چھُے بوزان ژٕ کیٛاہ چھُکھ پَران اِتھ تٔمِس پَتہ ژٕ کیٛاہ پوٚرُت اِتھ چھَس پَتہ چٲنۍ نیت کیٛاہ چھِ اِتھ چھَس پَتہ ییٚلہِ خۄداے تعالیٰ سٕنٛز یوٗتاہ عیان چھُ سورُے نِہان تہٕ ژےٚ کَتھ چھُوٕ تُلُن اِشوٕے بَڑِ پوٚرما کِنہٕ لَچہِ پوٚرُن کَتھ آیہِ سَمٕجھ دُنیِہِکۍ تَمام کایناتٕکۍ مخلوٗق چھِ بوزنہٕ خٲطرٕ کَنَن ہٕنٛدۍ محتاج وٕچھنہٕ خٲطرٕ أچھَن ہٕنٛدۍ محتاج بولنہٕ خٲطرٕ زَبٲنۍ ہٕنٛدۍ محتاج لیکِن سُہ چھُ سُہ ذات سُہ چھُ بصیٖر سُہ چھُ خبیٖر سُہ چھُ سمیع سُہ چھُ علیٖم تہٕ بہرحال بہٕ اوسُس عرض کران یِمو صحاب صٲبو ییٚلہِ رسول رحمت صلی اللہ علیہ وسلمن یہِ کوٚرُکھ عرض حضوٗر علیہ السلامو دیُت یِمن پَنٕنہِ اعتبار یہِ وظیٖفہٕ ییٚلہِ وۄنۍ لفظ وظیٖفہٕ ووٚن کھۄژن کٲشِر اَتھ تہِ
وظیف وظیف کماؤن پت کر اللہ اللہ پت خبر کیا جائے نہ وظیف کے لفظ اواں وظیفہ لفظ مانے گو اس یوجول وظیف کی عربی پہ وانا ماہانہ تنخواہ تی آن گا ڈلے کر تو وظیف مانے گو اس ہسا انسان کنٹینیوسلی تواترن کر بس سمپل تو بہرحال یل امو لوگو کرن باقی صاحب صبح یل وچ تمو دوبک یارو تو کیا کرن وہ مانس یہ بچھ یت بیتوائی سی بہت کر ذکر حق تم تہ دوپ بسم اللہ بت پر مے نیشن کانہ مسلے کی مے نیشن وان تھرن پھیرن مے نیشن سڑکن نظم مے نے کانہ کمی کشر چن کانہ کمی توت واریا بزی تھی بوجھ تو تھی تھی بوجھ یہ کشر چمی ون واریا آوریر پتہ یل امس آوریر ون کہین در پہ ون دہ کہین آج نس نس کورم نی کہین کہین درا شان کانہ کمی نا یہ مزاج بنیامت الٹ مزاج مگر بہرحال امو تی لوگ کر حضرت رسول اللہ صلی اللہ علیہ وسلم نش گئی ہم جماعت تو حضرت تہ دتو اس ات پہ وظیف ہم تہ لگ کر تو حضور علیہ السلام ذالک فضل اللہ یہ اللہ تعالیٰ سن فضل امن کر عنایت ام تہ لگو کر ات کیا مسئلہ بہت سی عرض کر چونکہ صحابن مز کیا کیا گو تم اس تنافس اعمال تم یسان سبقت کریں اعمالن مز کہ اس تہ گو بروٹ اس تہ پکو ام اگر امو اگر بوز رمضان من کلام پاک اس بوزو ز اگر امو پڑھ ترئی من کیا ون زپار اس بوزو ٹور ٹور سپار تو بس یل یہ کت سپد جناب نبی اکرم صلی اللہ علیہ وسلم ونک واقعہ بنی اسرائیل کس مجاہد سند بنی اسرائیل کس علم بردار سن رتس فرد سن صحاب صبن گو رش کاش خدایا سائیں عمر لکچ ہوروس رسول رحمت صلی اللہ علیہ وسلم یہ بیان کورمت مین امت عمر کم تو ام موجوب یل امن اندر کن گو اللہ تعالیٰ ہس آئی ادا پسند گو ام شوق ول یوتا شوق تھوا دپن کمس کرو دمو برکت کرو کمس کمس برکت فرموات اخت اکس رز ساسس راتس یہ عبادت ثواب کیا ساسس راتس یہ عبادت ثواب شان نزول اس عرض کر دویم دویم تیچھو تیتھی ہو واقعہ کورمت بیان یت خاطر واریو اتفاق کینسو کورمت اختلاف تہ کیا جناب نبی اکرم صلی اللہ علیہ وسلم کور مطلق اکس عبد سن تذکر عبد عبادت گزار اس راتس اس آسان سربس سجدہ اور دہس اس آسان خدائے سنز وتہ مز لہذا یل تم سن تذکر آو کرن امن گو بی جناب نبی اکرم صلی اللہ علیہ وسلم پیٹ گئی یہ سورہ شریف نازل آتر سورت مز کیا اصل فضیلت آئے قرآن پاک چنانچہ قرآن پاک گو ات مز نازل اتھی رات مز لہذا ات رات فضیلت کن قرآن فضیلت جواب ات رات میلے فضیلت قرآن پاک وجہ سے قرآن فضیلت بہرحال انا انزلناه فی لیلۃ القدر پتہ سہ مسلہ یہ کہ امی رات وتھا سہ سوری دنیا پہ کن نا امی رات آوا سہ دنیا پہ آن کن نا جواب مختلف بہرحال ایزا ہنا کہ دراصل کور آسمان اولا پہ لوہ محفوظ پہ آو آن یہ آسمان دنیا تائیں لوہ محفوظ پہ آو یہ نازل کرنا اتھی رات مز اتھی رات مز ورنہ ای کس کہ گوڈنچ آیت گئی نازل اقرا بسم ربک الذی خلق سنے اوس رمضان تائیں کہ سہ اس وچ بدل ٹائم کہ ام آئی خیال یا سوری قرآن گو نازل جواب چھ نا قرآن پاک یس یہ خدائے تعالیٰ سن کلام یہ قدیم کلام یہ کور ذل جلالن لوہ محفوظ پہ آسمان دنیا پہ نازل اتھی رات مز اتھی یعنی لیلۃ القدرس مز لیلۃ القدر معنی گو قدر ہز رات لیلۃ گو رات قدر گئی قدری بلند
علی شان قرآن پاک چھو ونان وما ادراک ما لیلۃ القدر چونکہ انسان برونہ کن عام انسان برونہ کن امت برونہ کن بند اور خدائے سندس کلامس خدائے سندن عظمتن پوشنس واتنس طور چن کنس ووت کی اس لیے قرآن پاک ونان وما ادراک ما لیلۃ القدر اما پوز تو زینوا لیلۃ القدر کیا گئی تُہ زینوا لیلۃ القدر کیا گئی لیلۃ القدر خیر من الف شہر اس تمچ عظمت چھو اس تمچ بزرگی چھو اس تمک تھزر چھو اس تمک بجر چھو سس ساسس رتس برابر کیا بلکہ تمنی زیادہ بہتر خیر من الف شہر ہزار مہینوں سے افضل یہ رات ہے یوس میں عرض کر شان نزول تم موت خطس من تم کرم ساسس وری ساسس رتس ٹھیک تم کرم ایتن ورین عبادت یت ون قرآن نہ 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 یہ سا ساس بجو رتوں کھت تہ زیادہ افضل تو بلند یمچ عظمت ساس بجو رتوں کھت افضل کم لحاظ عظمت اعتبار اگر یوس ات مز ات رات مز ذکر کر خدائے تعالیٰ لکھ ساس بدس رتس خطر شب دار یم رات بلکہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ بیان کران اکی جائے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ بیان کران خدائے تعالیٰ ایزا ات رات ہز عظمت بیان کران فرمان کہ یم عشائچ نماز پر اور فجر نماز پر کیا یم عشائچ نماز باجماعت پر اور فجر نماز باجماعت پر ات رات مز فرموک شب بیدار سس خدائے تعالیٰ نکان آگو کشرن ہند شب کشرن ہند شب بار بار ون پیوا امی موجوب کاش کہ ہمارے دل میں اترے گی حق کی بات سہ کیا گو شب ناو خدائس منگ منگ کرنک آسا شب ناو خدائس ست آہزری کرنک موقع آسا یہ موقع آسا زندگی من میلان کی مثلا پرس یس اس بچور شبس تائیں خبر یس وات کن نس متا یت من اتھی رز من تقدیر ساری بہی حوال کر عمر ساری بہی حوال کر فرشتن ٹھیک رزق ساری بہی انسانس آمت حکم کر تلاش انسانس آ حکم کر منگ منگ لیکن زیب تھی کہ ات من فیصلہ فیصلہ فیصلے خدائے سند فیصلہ طے لہذا یم انسان پرسک شب قدر وچ یہ پتہ سہ وسک شب قدر کن نہ جماعت ثانی وی رجب شابان ام پتہ رمضان المبارک آسا قرآن پاک ونان وما ادراک ما لیلۃ القدر لیلۃ القدر خیر من الف شہر یہ سا ایتو رتو کھت ساس بدو رتو کھت چھو زیادہ بہتر اور یل خدا ون زیادہ بہتر زیادہ بہتری ہن چھ تم وز انداز آسا کہین یہ حد آسا یہ صرف آسا ام یہ تعین آسا یہ متعین آسا کہ بلکہ ات من صرف یہ مقصود آسا بجر تو تھزر ون یہ سا انفینٹس پہ کر دلیل دلالت یعنی ایسی اس کا اجر اتنا زیادہ ہے کہ آپ اندازہ نہیں کر سکو گے کیوں یہ ممکن ساس رتس کر عام انسان عبادت ایزا لیکن خدائے تعالیٰ چھ عظمت شانس من ام رات سنس ونان ایک ہی رات میں اتنی فضیلت ہے لیلۃ القدر خیر من الف شہر کیاز ات رات من وچھو یل انسان عبادت کر عبادات من ہیکان تمس وسواس تہ خیالات تہ اور یل انسان منگ منگ کر تمس ہیکان کی پرابلم گھت مفسرینو چھ لیوکھمت دراصل ات رات خصوصی گائیڈ لائنز ات خصوصی محافظت ات رات خصوصی رچ ات خصوصی رچ کم سند طرف حضرت اللہ جل مجدو سند طرف چنانچہ ات رات من فرشتن ہند نزول آسا اور بندے مومن یس تہ عبادت من آسان تمس تم سلامتی سان شروع پہ اینڈس تان واتن یعنی وسوس یم تمس احان یم تمس خیالات احان یس تمس وسواس وسے دلس من
ذہنس من تم نش واریا تحفظ کر بچاؤں چس فرشتن ہم آت من نزول تنزل الملائکۃ والروح ات من وسان ات رات من نزل سبدان فرشت تم سبدان فرشت فرشت نوری مخلوق سہ نورچ بنیام مخلوق تہد وسن تر فکر کی تہد ان تر فکر کی اگر اس تورمت فکر تیل شاید مے گھان رات یا دہل کیزری تس کم سب بہت ناراض آسان کر حضرت اللہ بی ناراض اس گھان محمد رسول اللہ کیوں اس لیے کہ اس ٹن گنٹن لگتی فرشت یپ لگتی فرشت تہد پتہ لگا کی نمن ات پہ بظاہر بار دپو پھیکن پہ پی بار نہ نور بنیام مخلوق امن ڈیوٹی پن ڈیوٹی پور کر یت قرآن پاک ونان تنزل الملائکۃ والروح ات رات ہسا افضلیت ام رات ات رات ہسا بلندی کم اعتبار ات رات مجھ نازل سپدان فرشت فرشتن ہند ہجوم یوان فرشتن جماعت یوان بیش تمن آسان سیت الروح گو حضرت جبریل امین علیہ السلام گو کہ فرشتن ہند ست فرق لیکن یہ کر خاصیت بیان حضرت جبریل امین علیہ الصلوۃ والسلام سے کیز یت پٹ مثلا اس ونو امت من کچھ ساروں من افضل ہاں امت من کچھ ساروں من افضل جواب حضرت ابو بکر صدیق رضی اللہ تعالیٰ کتھا سمجھ امت من کچھ ساروں من افضل جواب کیا ہی حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ اچھا دہوں من کچھ ساروں من افضل جواب جمعت المبارک ریتوں من کچھ ساروں من افضل جواب رمضان المبارک انبیاء علیہ السلام من کس ساروں من زیادہ فضیلت جواب محمد رسول اللہ صلی اللہ علیہ وسلم من ذات عالیہ اور اتھے پٹ یل مطلق اس ون اتھے پٹ زن ون صحاب صوبوں من کچھ زیادہ افضل تک یہ ون صحاب صوبوں من حضرت ابو بکر صدیق رضی اللہ تعالیٰ امہ موجود کہ تسند میت انداز کور قرآن بیان خدا تعالیٰ پانس ست لا تحزن ان اللہ معنا اتھے پٹ ونو ونو حض رو مز کس رات افضل گو لیلت القدر ٹھیک چنانچہ عرض بہ کر فرشتو مز فرشت ساری ساری اعلیٰ تو نوری مخلوق امو مز مگر اعلیٰ تو عرفا سیدنا جبریل امین علیہ الصلاۃ والتسلیم توے کورمت خصوصاً ام سن تذکر اور بی قرآن پاک کس نزول سیت اہند خاص تعلق قرآن پاک کس نزول سے کون تعلق حضرت جبریل امین علیہ السلام اس لیے یہ اعزاز ون کہ نازل سپدا ات رات مز ملائکۃ المقربین ات رات اس مگر افضلیت اس ات بجر مول تھزر مول سہ مول ات بزری قرآن کتابوں مز افضل کتاب قرآن مقدس اور قرآن دس فضیلت بلکہ یہ ونو قرآن یت سی ٹچ کر تک فضیلت اسی لیے یہ کہا جاتا ہے کہ حافظ کی بہت بڑی فضیلت ہے جس دل میں قرآن ہوتا ہے اس دل کی بڑی فضیلت ہے تک گلاس کی واریا فضیلت تک دج کشر پہ دج اس دج اس لجمت آ قرآن پاکس ادے تک دج تش فضیلت یت سی قرآن رل تک چیز فضیلت چنانچہ ات رات سی رلو قرآن لہذا ات رات تھزر تو بجر ات رات مز آو قرآن تمس آمن ول سن تذکر اس وسط اس تم سیدنا جبریل امین علیہ السلام فرموک تنزل الملائکۃ والروح ات من جبریل امین علیہ السلام اور بی ملائکن ہند جماعت اس گت کر اچھا تم چن کن اکس پیریڈس ہوا کی وجود ات مسلہ کشر ات کر پن اعتبار تھوڑا ضائع بلکہ تھوڑی کیا ضائع ثنا کر مثلا یل آئے مشین من یم شب آسان آئے مشین من آئے پان خودی کرنے خاطر
آی انانیتس مز آی مشید مز پرک نماز اوز جلو اوز تاز پرک ذکر شاٹا تی کورک امیسان پرک نات شریف آتی پرک درود شریف تی بس گو ایت پاور کم یوتی پاور گو کم وچی چای تی این از این بچای بس این بچم سوری چھنا راو رہیت این بچ سوری چھنا راو رہیت حالانکہ امیس آت فائد تولن شروع سے لے کر آخر تک کیا خدای تعالیٰ چھ امیس خطر آتماز تھمز پور راتش گنجائش کہ چونی آپ جس وقت آپ جس گھڑی آپ اللہ کے سامنے آؤ گے رب سن چی خاص رحمت و نزول آتماز آسا فرموک بی ازن رب بہن ام فرشتشن پانے ایوان آت روز مانشتم ایوان حکم خداوندی سہت اور ہر کہاں ہر کن چیز اس میں امن ہوند آسا ام ویز سلامتی سلامتی بولن اس ام چھ ہر کن اس وانا کیا سلامتی من کل امر سلام ہر چیز اس چھ ام سلامتی ہون دعا ہر ایدبار چھ ام وان سلامتی ہون دعا ہے کم ایدبار امن منز چھ ام وان احتما وکور عرض گئی دی احت رز منز چھ ام وان واریا معاملات بگران لیکن چھ قضاه الله فيها لتلك السنة الى قابل ومن سبب الى قابل فرموك احت رز منز چھ اللہ تعالی فصل بوزناوان فصل دیوان فصلن ہز احت بہی کات دیوان امن فرشتن حوال کران امن فرشتن زمداری چاسا مثلا جبریل امین علیہ الصلوۃ والسلام ہز چھ احتش محافظت اور میکائیل علیہ السلام چھ رزق کو ذمہ دار اسرافیل علیہ السلام چھ قیامت اس مز آگ ڈیوٹی اور اسرائیل علیہ السلام چھ ہر کس اس نش واتن اور سون روح نیون قبض کرے امن تمام یس یہ کی آسا چھ ڈیوٹی سپرد کرے اللہ تعالیٰ چھ اس اچھی رز مز پور ورز خطر لتل کا سنہ مانے اس پورے سال کے لیے جتنے بھی فیصلے ہونے ہوتے ہیں اس بندہ کے لیے دنیا اس میں روزن والن خطر رب چھستم حوال کرا آز بہی خات سوری امن سلامن ام چھ سلامتی سلامتی بوزنا ایکی جائی چھ ایکس مانے اس مانس چھ ام آسا چھ آسان سلامن ہوں دعا کرا مانے گو سلامتی خطر چھ دعا کرا کمن خطر بندن خطر یم بندن آسان چھ پنن پان وقت کرمود یوز بند چھ آسان مغفرت کس تلاش اس مان یوز انسان چھ آسان آت رز من خدای وحدہ لا شریکس بروکن آوزاری کرن خطر اللہ ذل جل جلال سے طرف چھ فرشتن ہوں یہ مجمع آسان تمس خطر سلامتی ہوں دعا کرا سلامن تم چھ آسان سلامتی آئی سلام سلامی سلام چھ آسان تمس تم وانا مگر ایکس پہرس نے کی میں کور عرض حتا مطلع الفجر چنانچہ قرآن پاک چھو وانا یتام حسے صبح چھ پھلا کیا چھ پھلا صبح میں ون ایدی تو ہے اس لیے چھنا آسان غیر پہرس کی بلکہ یہ جس ٹائم پہ ہم اس جیسا قدر کریں ورنہ کور عرض یم انسان عشیش نماز پر با جماعت یوس انسان فجر نماز پر با جماعت حضرت رسول اللہ صلی اللہ علیہ وسلم سے طرف چھ بیان کہ ساتھ سے چھو شب بیدار نماز لے لیکن ویل بیوٹ ویل انسان بے تیل گیسنی ناقدری کرن اور منٹ منٹ ضائع پانن کرن کہ میں ان میں توائی کشیر چھ ٹائم تی پاس کرن آتماز اگر آئیس وندوک موسم اتن تیل حمامس پیٹ لاغن تیل دربار پہار اور اگر آئیس وہراتوک موسم تیل کرن نیرن نیبر تی چکرا وکرا کرنے کیا اس تیل ایک نایسو دکان دیا لہذا تیمی آئیس ناقدری آسا کریں کہ خیر خلاصے کلام دراؤ ام سور شریف یہ سور شریف چھ یا امت اس خطر عزیزی اور یہ چھ احادیثن من یہ چھ یہ سور یم امت اس خصوصیت کیا یہ رات چھ یم امت اس خصوصیت یہ اس نے بیکن امتن کی اور دین تھی کیا جائے ابھی موجود کہ امت اس او شوق تو زوق لیکن احادیثن من چھ سرکار دو عالم صلی اللہ علیہ وسلم فرمو احت رات من چھ یوتا مغفرت عام ایتا مغفرت چھ عام آسا یوتا چھ آسا خدای سن طرف سلامتی امن اور جوش اس مجھ خدای سن رحمت ایتا آسا لیکن کچھ افراد کو اس رات میں بھی مغفرت نہیں ہوتی ہے ہاں کیسن افرادن چھن آت رز مجھ مغفرت گزا
کینٛہہ اور تتھ منٛز چھُ خصوٗصن آمُت بیان کرنہٕ یُس انسان شرابس منٛز مست ماحول آسہِ. لوگ اب شراب کو گناہ سمجھتے ہی نہیں ہے, لوگ اب نشاور چیزوں کو گناہ سمجھتے ہی نہیں ہے. کیازِ گۄڈنیتھ اوس نہٕ مِزاجی یہِ کینٛہہ کٲشِر یعنی مسلمانن, مسلمانن اوس نہٕ تصوری شراب, استغفر اللہ, اس کی حرمت یہ خنزیر سے بھی بدتر ہے, یہِ چھُ مٔکرِو چیٖزو کھۄتہٕ موٚکُر, ناپاک کھۄتہٕ ناپاک, یِتھ پٲٹھۍ سمجھو. لیکن کٲشِر کیٛاہ مسلمان معاشرس منٛز ہیٚکیٛاہ شراب ٲسِتھ؟ جواب اوس نہ. مگر ییٚلہِ أسۍ نظر ترٛاوو, ییٚلہِ أسۍ وٕچھو اڑوس پڑوس منٛز حالات چھِ وۄنۍ تِمے, اُمت چھِ یِمنٕے چیٖزن منٛز وۄنۍ مُبتلا گٔمٕژ. اُمتُک سُہ جوان یُس رٲژ ہٕنٛز دہہِ تہٕ کہہِ بجہِ گرٕ اژان, حالت چھَس نہٕ پتہ کہِ کتھ حالتس منٛز چھِ اژان. میرے بُزرگو دوستو, لاسٹس پٮ۪ٹھ کوٚر مےٚ تَوے یہِ عرض, سرکارِ دو عالم صلی اللہ علیہ وسلم فرمو ایٖژاہ مغفرت اتھ منٛز عام, تیوٗتاہ اتھ منٛز خۄداے سٕنٛدِ طرفہٕ عام مغفرت, ساروین مغفرت. لیکن فرموکھ اتھ رٲژ منٛز چھنہٕ کینٛژن انسانن ہرگز مغفرت آسان کینٛہہ, کینٛژن انسانن ہرگز مغفرت خۄداے سٕنٛدِ رحمتس اُمیٖدوار گژھان کینٛہہ. تِمو منٛز چھُ اکھ سُہ فرد آسان ییٚمہِ انسانن اتھ رٲژ, یُس انسان شرابس منٛز محوت مست آسہِ. شراب سۭتۍ چھنہٕ صرف مُراد شرابٕے یوت کینٛہہ, امہِ سۭتۍ چھُ مُراد ہر نشہ آور چیٖز یُس انسانس کاڑٮ۪ن پھِسلایہِ, یس ییٚمہِ سۭتۍ نہٕ کٲڑۍ روزن ٹھیٖک کینٛہہ. مثلن آز کہِ زمانے مےٚ ونو باقٕے چیٖز, افیوٗن سے لے کر براوُن شُگر, باقٕے چیٖز یِم بنٛگہٕ تہٕ وغیرہ یِم مٔکریر چھِ استعمال گژھان, امہِ چیٖز نِش گوٚژھ کم سے کم مسلمان گوٚژھ نہٕ یہِ کرُن کینٛہہ. تعجُب تب ہوتا ہے واللہ ییٚلہِ مُسلمان چھِ کھُلے عام وۄنۍ پرٛموٹ کران. بہٕ چھُس اتھ منٛز سِمپٕل یہِ سمجھان, برونٛٹھ ٲسۍ گژھان جوٚم, ییٚلہِ جوٚم ٲسۍ گژھان پتہٕ ییٚلہِ واتان ٲسۍ بانہل اپور, رامبن اپور, پتہٕ ٲسۍ وٕچھان پتہٕ اوس آسان تتہِ لیکھِتھ ڈونٛٹ ڈرٛایو آفٹر ڈرٛنٛکِنٛگ, اوس آسان لیکھِتھ بورڈ ٹھیٖک. لیکن ییٚلہِ یہِ بورڈ لوٚگمُت آسہِ کٲنٛسہِ گۄڈٕ, ییٚلہِ یِہوے بورڈ لوگُکھ خۄدا نہ خاستہ اسلام آباد یعنی اننت ناگ ٹھیٖک, ییٚلہِ یِہوے بورڈ لایہِ پنٛداہ چوکس پٮ۪ٹھ, اَمیُک مطلب چھُ سمجھُن چھُ کہِ معاشرے مےٚ اس چیٖز نے اپنی جگہ بنایی ہے اور مسلمان روزُن وۄنۍ. تیٚلہِ کتھ ہُلِس ونو أسۍ ییٚتہِ چھُ مسلمان. أسۍ چھِ بار بار ونان یہِ حظ چھُ مسلمان اکثریت وول علاقہٕ, ییٚتہِ حظ چھُ مسلمان لسا بسا, مت کٔرۍتو مسلمانن پٮ۪ٹھ ظُلم, مسلمانو کو مظلوٗم نہ بناو, یا مسلمانو کی کثرت ہے اکثریت وہی رہتے ہیں, یا ٹھیٖک ہے چھِ. لیکن اس مسلمان سے گلا شکوا ہے جس مسلمان نے خود ایمان والا کلمہ پڑا ہے, محمد رسول اللہ صلی اللہ علیہ وسلم والا کلمہ پڑا ہے. حرام ہرگز نہیں, ہرگز نہیں. لا تقربوا الصلاة وانتم سکارى انما الخمر والميسر والانصاب والازلام رجس من عمل الشیطان. يسألونك عن الخمر والميسر قل فيهما اسم كبير وما يسقم آيته غينزل كم موجب شراب چھُ حرمت موجب گوش. قرآن چھُ حق کتاب اسہِ خٲطرٕ, ایمان والٮ۪ن خٲطرٕ, مسلمانن خٲطرٕ. لیکن مسلمان معاشرس منٛز گوٚژھ نہٕ تیٚلہِ آسُن کم سے کم شرابُک مِزاج کینٛہہ, یِمن امہِ مٔکریرُک مِزاج کینٛہہ. گندی چیٖز ہے, سب سے گندی چیٖز ہے. اتھ ووٚن قرآن پاکن امہِ سۭتۍ انما یرید الشیطان ان یوقع بینکم العداوة والبغضاء فی الخمر والمیسر ویصدکم عن ذکر اللہ وعن الصلاة. پتہٕ کَتہِ آسہِ تٔمِس پتہ پانٛژھ نِمازِ چھُما پَرٕنۍ کِنہٕ ژور چھِم پَرٕنۍ, پتہٕ کَتہِ آسہِ پتہ بُت چھُما چھوٚلمُت کِنہٕ نہ, پتہٕ کَتہِ آسہِ پتہ بہٕ چھُسا حلال کِنہٕ بہٕ چھُس حُرمتس منٛز ووتمُت. اور حد تو یہ ہے, قرآن کہتا ہے یہِ ہسا چھی نہٕ ژےٚ پتہٕ تھاوان اتھ حلال حرامس منٛز موج تہٕ بیٚنہِ ہٕنٛز تہِ تمیٖز کینٛہہ. اس لیے سٮ۪ٹھاہ ممٲنِیت چھِ مےٚ, سٮ۪ٹھاہ ممٲنِیت, کیونکہ قطعی حرام ہے, قطعی حرام, قطعی حرام. قرآن پاکس منٛز یہِ کیٛاہ سا حرام آو کرنہٕ, احادیٖثن منٛز یہِ حرام آو کرنہٕ, سُہ چھُ مسلمانن مانُن زانُن. مسلمان نے مانن تہٕ تیٚلہِ کُس کرِ؟ مسلمان چاہے پڑا لِکھا ہو یا ان پڑھو, ییٚمۍ قرآن پوٚرمُت سُہ تہِ, یُس نہٕ ییٚمۍ نہٕ پوٚرمُت تٔمِس تہِ چھِ. ہر کٲنٛسہِ خٲطرٕ چھُ اعلان, قرآنُک فٲصلہٕ چھُ ٲخری فٲصلہٕ. اور بیٚیہِ
بیٚیہِ یُس اَتھ منٛز اَسہِ چوٗک چھِ گژھان, یُس لاسٹَس پٮ۪ٹھ بہٕ کَتھ کَرٕ عرض, سُہ گوٚو یہِ کہِ فرموکھ یہِ ہسا چھِ حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ ہٕنٛز رِوایت چھِ کہِ رسول رحمت صلی اللہ علیہ فرمو تحروا لیلۃ القدر فی اواخر العشر فی رمضان, رمضانَس منٛز ٲخری عشرَس منٛز کٔرِو تُہۍ لیلۃ القدر تلاش. اَمیُک مطلب گوٚو لیلۃ القدرٕچ تعیٖن تہِ چھَکھ نہٕ آمٕژ کَرنہٕ کینٛہہ, یعنی تعیٖن اَمہِ نفسہِ تعیٖن کہِ کانٛہہ خاص ٹایم چھُکھ نہٕ ووٚنمُت کینٛہہ, بٔلکہِ یہِ ووٚنُکھ مُجمل, ووٚنُکھ مُجمل ییٚلہِ کَتھ یی وَننہٕ اَمہِ سۭتۍ چھُ مقصوٗد آسان اہمیت بَڑاوٕنۍ, ییٚلہِ کانٛہہ کَتھ یی وَننہٕ مُجمل تَمہِ سۭتۍ چھُ مقصوٗد آسان کیٛاہ اہمیت بَڑاوٕنۍ. فرموکھ دَہَن یِمَن دَہَن دۄہَن منٛز, اے سوری یِمَن دَہَن ٲخری عشرَس منٛز ژھٲنڈِو تُہۍ لیلۃ القدر تاکہِ اُمت کَرِ تلاش آزَے نہٕ آزَے, آزَے نہٕ آزَے. اور چنانچہِ رسول اللہ صلی اللہ علیہ وسلم یُس اعتکافَس روٗدۍ گۄڈنِکِس عشرَس منٛز, دوٚیمِس عشرَس منٛز, ترٛیٚیمِس عشرَس منٛز لگاتار, اس کی بڑی وجہ یہ تھی کہِ لیلۃ القدر کی تلاش میں آپ علیہ الصلوۃ والسلام بیٹھے ہوئے تھے. اکھ دوٚیِم چیٖز پَتہٕ کوٚر مےٚ عرض یہِ آو وَننہٕ یہِ کٔرِو سا ٲخری, پَتہٕ چھُ چوٗنٛکہِ أکِس حدیٖث پاکَس منٛز تاک رٲژَن منٛز, اَمہِ مطلب گوٚو بیٚیہِ ہنا دِژٕکھ تھوڑا رِلیکزیشَن, لیکِن نہ چھُ وۄنۍ جُفتَن منٛز ژھانڈان نہ چھِ طاقن منٛز ژھانڈان, کیازِ کٲشرٮ۪ن سۭتۍ چھِ ژھٲنڈ, سُہ چھِ تَمی دۄہ ژھٲنڈمٕژ آسان ییٚتہِ أسۍ بٲلِم گٔے, تَمی دۄہ چھُ مےٚ بوٗزمُت سَتوُہمہِ شب چھِ آسان لیلۃ القدر, حالانکہِ احادیٖثن منٛز قۄرانِ پاکَس منٛز تفسیٖرن کُنے جایہِ چھَنہٕ یہِ تعیٖن کینٛہہ, اور یہِ تعیٖن ہے نہٕ اسی لیے تاکہِ اُمتَس بَڑِ مِزاج مٔزیٖد مٔزیٖد خۄداے تعالیٰ ہَس نزدیٖک یِنُک. خۄدا تعالیٰ چھُ یی یَژھان میون بَنہٕ گژھِ مےٚ زیادٕ نزدیٖک کُن, چاہے کُنے بہانہٕ یی, چاہے کُنہِ تہِ بہانہٕ یی, تہٕ بہانہٕ یی بَن مےٚ اَتھ ہا, ییٚلہِ لیلۃ القدر ووٚنُکھ ٲخری عشرَس منٛز کٔرٕو تلاش, پَتہٕ فرمووُکھ تاپھ رٲژَن منٛز, مثلاً اَکوُہمہِ, ترٛووُہمہِ, پٕنٛژٕہمہِ, سَتووُہمہِ تہٕ کُنترٛہمہِ. اَکوُہمہِ چھُٹی, ترٛووُہمہِ کُنے نہٕ کانٛہہ آسان, اور پٕنٛژٕہمہِ تہٕ کُنے نہٕ کانٛہہ, سَتووُہمہِ اور کُنترٛہمہِ. اگر کُنترٛہمہِ تھوڑا, بیٚیہِ چھِ وَنان میٛانہِ خود سُناوُن, بہٕ چھُس نہ بہٕ اِمام تہِ تَمے موٗجوٗب چھُس وَنان کٲشِر چھِ میون خود غرض بَنیومُت سیلفِش, کَمہِ اعتبار چھِ دیٖنَس بَناوان پانَس تابع, ییٚمہِ دۄہ شَبہِ قدر آسہِ تَمہِ دۄہ وٕچھزیو تُہۍ وَنان چھِ آز اَمہِ برونٛٹھ ٲس نٮ۪ماز پٕنٛژٕہمہِ یعنی شَتوُہمہِ ٲس نٮ۪ماز کٔژِ بَجہِ, سیز ساڑِ ٲٹھ, اَمہِ دۄہ سٲری آز کٔژِ بَجہِ حظ تھٲوٕ نٮ۪ماز, وٕچھمُت چھُ حظ, تُہۍ کٔرِو نہٕ کَتھٕے, چھِ حظ یی آسان آ, یِم ذِمہٕ دار تِمَن تہِ آسان یی, اِسلیے ذِمہٕ دارَن چھِ یہِ ڈیوٗٹی, یِم بوڑٕ چھیڑان آسان تِمَن چھِ یہِ ڈیوٗٹی, یُتھ فراڈ ٲسۍ زیو نہٕ کَران, یہِ چھُنہٕ کانٛہہ ضروٗری فرض وٲجِب کینٛہہ, یہِ خود ہمنے ساتھ خود ساختہ طٔریٖقہ بَنایا, کیوں شام چھِ گژھان شروٗع شام پٮ۪ٹھ, ژٕ چھُکھ مۄکلاوان نٮ۪صف اَدرٕ, اَمہِ دۄہ کیٛاہ تھٲیِو دَہ بَجے, أڑۍ چھِ وَنان ساڑٕ دَہ, پَتہٕ چھِ وَنان اِستِدلال دَپان ہُتھ چھِکھ تھٲومٕژ اَستان والیو ساڑٕ کاہ, حضرت بَل تھٲوٕکھ باہ بَجے نِماز, تحجُدَس تانۍ ٲسۍ تِم تَتی خۄدایَس سوال, یہِ کیٛاہ گوٚو, یہِ گوٚو بَناوُن مۄکلاوُن, یہِ گوٚو شوکا ووکا کَڑُن. اَکھ دوٚیمہِ دوٚیِم پھِرِ کہِ پَتہٕ کیٛاہ چھِ آسان دوٚیِم طٔریٖقہٕ, بوٗزِو دوٚیِم طٔریٖقہٕ کیٛاہ چھِ آسان, مےٚ ووٚنمُت تجرُبہٕ چھُس وَنان بہٕ تجرُبہٕ, ییٚمہِ دۄہ وۄنۍ یی دوٚیمہِ دۄہ اَٹھٲیمہِ رٲژ یی وۄنۍ نٮ۪ماز پَران اِمام صٲب, کَنَس تَل تہِ تھوڑا تیزٕے پَہَم, کیازِ سُہ چھُنہ وولمُت شامسٕے ٹایم, آز کیٛاہ دِ تیزٕے پَہَم, کیٛازِ راتھ ٲسۍ ژےٚ کھڑا تھٲیِتھ راتَس یِتھٕے پٲٹھۍ, وۄنۍ چھِ اَسہِ عبادت کَرٕنۍ, یہِ چھِ مَزاق وَللہ, یہِ صحیح ہے, اَسہِ چھُ بَنومُت دیٖن پانَس تابے, دیٖن چھِنہٕ پانَس تابے بَناوُن, اَسہِ چھِ دیٖنَس تابے بَناوُن, یِم نہٕ مُسلمان دیٖنَس بَنہِ نہٕ تابے, تُہۍ وٕچھِو تیٚلہِ یِم دۄہ کیٛاہ گژھن حالات اُمدٕکۍ ٹھیٖک, دیٖنَس تابے بَنُن وَنے گوٚو یہِ اَسہِ ووٚن تی چھُ, یعنی دیٖنَن یہِ ووٚن تی چھُ, بَس باقٕے کُچھ نہٕ, مےٚ حظ باسان نہ تھوڑا کَرُس کینٛہہ, سُہ اوس نہ راتَس وَنان, راتَس اوس وَنان واز کوٚرنُکھ دوٚپُن لٲل کیٛاہ واتہِ مجلوٗنَس, صُبحٲے اوس توتہِ وَنان لٲل اوسا لٔڑکہٕ کِنہٕ مجلوٗن اوس لٔڑکہٕ, ہے بھاے راتَسٕے ووٚن ہے بَس یی چھُ اَسہِ گوٚمُت, بھاے یِتھ پٲٹھۍ آسہِ یا چھِ حرام شریعتَس منٛز نہ چھَنہٕ کانٛہہ گُنجٲیِش اَتھ کِہیٖنۍ, یا چھُ کیُتھ یہِ, پَتہٕ چھِ دَپان رِشتہٕ دار أمۍ حظ تٔمۍ دۄہ تون حظ بہٕ مٔنٛزۍ راتَس کَروا کینٛہہ نَتہٕ کینٛہہ, وۄنۍ کینٛہہ نَتہٕ کینٛہہ وَنہٕ, بَس یی چھِ خۄدا کی قسم, یہِ مزاق نہیں ہے, تجرُبہ ہوا ہے, اَمہِ دۄہ چھِ دَپان نِماز تھاوو ژیٖرۍ, اور ییٚمہِ دۄہ دوٚیِم راتھ آسہِ تِم دِوان تھوڑا حظ کَرَکھ اَتھ جلدی, پَتہٕ ژےٚ چھی پَتَے راتھ تھکرٲیِتھ ژےٚ واریاہ, أسۍ
تھے کنارا حالانکہ اور یم بغیر اہل اللہ چھ آسا یم جائے وچن گیس من خان کہن مزاج چھ یت آسا چھ تن چھ تہ نہ چھ دور گژھن کی قسم خدا کی مذاق نہیں کر رہا ہوں میں مے چھ تقریبا پتمو وہ اکو وریو پیٹ مادر علمی دار الرحیم سے میرا تعلق ہے وہاں الحمدللہ وہاں الحمدللہ ہر تاک شب میں وہاں شب بات گزاری ہوتی ہے بلکہ تچ آخری عشرس من آسان شب گزاری اسوئی تھی یہ موقع یہ زندگی من تات زندگی من یہ موقع یا زندگی من اس پر یہ کیا ہونا صحت من چھ دبا صحت گئی زانون گنیمت ام برونٹ کی اکس صحت اسی زوال شان لوسا پر ہے یوتا ہو سس کرون ریش تو تا شوی بہ زیاد ریش تو نہیں تو تا وہ سفیت بہت دم واقع کر مگر کھوتن چھن سفیت تشتاون کرون تشتاون چکن نہ چھوت نہ چھوت چھٹ بس صاف بوجو اچھا یوتان اسس ہمت اوس کھڑا پر نماز مگر ٹائم ووت آجن پتھر بیت دی بجے سے کا پرت کے اسی لیے نس قدر غنیمت گئی زان خیر یوس اس سورۃ القدر پر ایمو خلاص درا یہ کہ ایمان والے اس خاطر چھ قران عظیم کتاب اور یہ عظیم کتاب چھ عظیم رز من نازل گمت اس چھن ایم خود کا منشور تو دستور کے اس پائز ہر حالس مز دی پن زندگی اون دستور تو منشور بناون اتی مے سن خر اور بالخصوص ایمن غنیمت شدہ وقتن کیسے پائز اس قدر کریں تاکہ اللہ تعالیٰ کر اس یری تو یوری رب کرن اس تم من شامل یمن خدا تعالیٰ ہر حالس من مغفرت اعلان کران تمو نش بچین یم مغزوب یا خدا تعالیٰ سن غزب شکار سپدام واخر دعوانا ان الحمدللہ رب العالمین بے کر گزارش